سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. نحمده ونصلي ونسلم على رسوله الكريم، أما بعد. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. واصبر نفسك مع الذين يدعون ربهم بالغداة والعشي يريدون وجهه ولا تعد عيناك عنهم تريد زينة الحياة الدنيا ولا تطع من أغفلنا قلبه عن ذكرنا. صدق الله العلي العظيم. وقال الله تعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث العمم. ومن تكن برسول الله نصرته إن تلقها الأسد في أحجامها تجم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. بکار خویش حیرانم، أغثني يا رسول الله. بکار خویش حیرانم، أغثني يا رسول الله. پریشانم، پریشانم، أغثني يا رسول الله. پریشانم، پریشانم، أغثني يا رسول الله. ندارم جز تو ملجایی، ندانم جز تو مأوایی. ندارم جز تو ملجایی، ندانم جز تو مأوایی. تویی خود ساز و سامانم، أغثني يا رسول الله. تویی خود ساز و سامانم، أغثني يا رسول الله. شها بی‌کس نوازی کن، طبیبا چاره سازی کن. شها بی‌کس نوازی کن، طبیبا چاره سازی کن. مریض درد عصیانم، أغثني يا رسول الله. مریض درد عصیانم، اغثنی یا رسول اللہ۔ اگر رانی و گر خوانی غلامم انت سلطانی، اگر رانی و گر خوانی غلامم انت سلطانی، دگر چیزی نمی‌دانم، اغثنی یا رسول اللہ۔ دگر چیزی نمی‌دانم، اغثنی یا رسول اللہ۔ بہ کار خویش حیرانم، اغثنی یا رسول اللہ۔ پریشانم، پریشانم، اغثنی یا رسول اللہ۔ وصلى الله وسلم على سيدنا محمد وعلى آله وأصحابه أجمعين. اللهم يا شافي الأمراض، اشف مرضی وأمراض الحاضرين، اشف مرضی وأمراض السائلين، اشف مرضی وأمراض السائلين، اشف مرضی وأمراض السائلين. اللهم أنت قوي ونحن ضعفاء، فانظر إلى حالنا كيف نتقوى في هذا الدنيا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وخالاتنا من النيران. اللهم احفظنا واحفظ أموالنا واحفظ أولادنا واحفظ زراعتنا واحفظ والدينا كل جميع البلايا والأمراض. آمين. وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. معزز بزرگ حضرات، جوانو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ خیرا و احسن الجزا۔ اسہِ سارنٕے چھِ خبر، یِنہٕ وول چھُ عظیٖم رٮ۪تھ، شان وول رٮ۪تھ، متبرک رٮ۪تھ تہٕ معظم رٮ۪تھ۔ امہِ رٮ۪تہٕ خٲطرٕ کۭژاہ محنت چھِ اَسہِ کَرٕنۍ تہٕ أسۍ چھِ خۄش، الحمدللہ۔ یہِ رٮ۪تھ چھُ یِنہٕ وول، مگر دعا منٛگو بے نیازا۔ یِم تہِ دٲدۍ تِم کر تہٕ دوٗر، تِمن کر تہٕ شفا۔ یِم تہِ پریشٲنی تِم کر تہٕ دوٗر۔ بے قرار دِلن کر قرار عطا۔ تس صاحب سُنٛد دیٖدار کر عطا۔ قرآن مجید چھُ ارشاد فرماوان یتھ رٮ۪تس متعلق۔ بے شمار لٹہِ بوٗزمُت آسہِ تۄہہِ، مگر یۄس مےٚ آیت آز منتخب کٔر، یہِ چھِ بدیگرے آیت۔ بہٕ اوسُس سورہ کہفٕچ تلاوت کران، مےٚ پیٚیہِ یتھ آیہِ مبارکس کُن نظر۔ أمۍ نیوٗ دِل۔ سورُے قرآن چھُ دِلٕے نِوان، مگر ییٚمۍ کوٚر سٮ۪ٹھاہ اٹریکشن پانس کُن۔ قرآن دپان، "واصبر نفسک"۔ ہتہٕ حض میانہِ غمخوار محبوب صلی اللہ علیہ، "واصبر نفسک"، تُہۍ کٔرِو صبر، تُہُنٛد نفس مبارک کَرِ صبر، تُہۍ کٔرِو قرار۔ "مع الذین یدعون ربهم بالغداة والعشی"، تِمنٕے سۭتۍ روٗزِو یِم صُبحن تہِ چھِ یاد کران خۄداے سُنٛد، شامن تہِ چھِ یاد کران خۄداے سُنٛد۔ تُہۍ روٗزِو تِمنٕے سۭتۍ، صُبحن تہِ کران خۄداے سُنٛد یاد، شامن تہِ کران خۄداے سُنٛد یاد۔ یِمن کیٛاہ چھُ، یاد سۭتۍ کیٛاہ چھُ یِمن گژھان؟ دپان، نہ چھُ یِمن جنت، نہ چھُکھ دُنیا، نہ چھُکھ بدل کانٛہہ چیٖز۔ خۄدایا، یِم کیٛاہ چھِ ژھانڈان؟ دوٚپُن، "یریدون وجہہ"۔ یِم چھِ ژھانڈان خۄدایس پنُن روے۔ قۄدرت وٕچھو کیٛاہ، تٔمۍ سٕنٛدِ قۄدرت حساب۔ نہ چھُکھ دُنیہٕچ لالچی، نہ چھُکھ جنتٕچی لالچی، نہ چھُکھ بدل کانٛہہ۔ یِم چھِ ژھانڈان خۄدایس کیٛاہ؟ خۄداے سُنٛد جنت۔ اَمے موٗجوٗب چھِ کران عبادت۔ تی ووٚن علمدارن، دوٚپُن، جنتٕکۍ تباہی، دوزخٕکۍ وَیے، لُکھ چھِ کران عبادت۔ کُس آسہِ یُس یی ژےٚ کُن بے غرضے؟ کس آسہِ دِلس تیٖژ وُسعت؟ تی ونان رۄب۔ یریدون وجہہ۔ یِم چھِ ژھانڈان صرف خۄدایس پنُن چلُن۔ ولا تعد عیناک عنہم۔ کیٛاہ چھُ محبوبہ صلی اللہ علیہ وسلم تعریف، وٕچھُس کیٛاہ چھُ کران رۄب۔ ترید زینۃ الحیاۃ الدنیا۔ یتھ تِمن سۭتۍ بیہکھ یِم دُنیا چھِ ژھانڈان۔ کیٛاہ؟ دُنیا چھِ ژھانڈان۔ ژٕ بیٚہہ تِمن سۭتۍ یِم صُبحن تہِ چھِ ذکر اللہ کران، یِم شامن تہِ چھِ خۄداے سُنٛد یاد۔ یہِ کیٛازِ آو وننہٕ؟ اکھ نۄقطہٕ ووٚن مےٚ، بس أسۍ یِمو پننِس موضوعس کُن۔ حضرت ابو ذر غفاری رضی اللہ عنہ، بیٚیہِ اوس بیٛاکھ صحابی، یِمو اوس اوٚنمُت اوٗنُک لباس لٲگِتھ۔ کَمیُک لباس؟ یِمن اوس گوٚمُت واریاہ کال اَتھ لباسَس لٲگِتھ۔ عربٕکۍ رئیس آیہِ، دولت مند نہ۔ یِمو دوٚپ رسول رحمت صلی اللہ علیہ وسلم، فرمٲیِس، ٹاٹھۍ نبی، تُہۍ یِیِو حض اَسہِ کُن، اَسہِ کٔرِو خطاب، اَسہِ نِش یِیِو۔ یِم ژےٚ، یِم چھِ نہ کہِ یِمن ژٕ غریٖبن یِمن وَنان چھُکھ یہِ دعوتِ دیٖن، یِمن مہٕ سَن ژٕ، یِم ترٛاوَکھ ژٕ یَلہٕ۔ ژٕ مہٕ سَن یِمن کینٛہہ، ژٕ دِ اَسہِ دعوت۔ خُمار اوس نا دولت، کَمیُک اوس خُمار؟ ابو ذر غفاری اوس پران تفسیرس منٛز، ابن عباس دپان رضی اللہ عنہ، صحابی رسول دپان، أمِس اوس بُے یِوان لباسس۔ کیٛاہ ٲسٕس یِوان؟ ہُمن اوس نہٕ تہِ برداشت گژھان، کیٛازِ اصحابِ صفہ ٲسۍ یِتھی، تِم ٲسۍ تِتھی، تِمن اوس نہٕ بِچارن کینٛہہ۔ تہٕ قرآنِ مجیدن وٲج یہِ آیت۔ میانہِ محبوب صلی اللہ علیہ وسلم، یتھ نہٕ یِمُن مانکھ ژٕ، ژٕ ترٛاوہکھ پنٕنۍ ہُم یار، یِم اصلی ژےٚ یار چھِ۔ تِمن کیٛاہ چھِ؟ تِمن کیٛاہ خصوٗصیت؟ ولا تطع من اغفلنا قلبہ عن ذکرنا۔ یتھ نہٕ یِہٕنٛز کرکھ، یتھ نہٕ یِمن سۭتۍ بیٚہکھ، ژٕ بیٚہزِ تِمنٕے سۭتۍ یِمن دِل چھُ زِندٕ۔ کیٛاہ؟ یِمن دِل چھُ زِندٕ۔ وۄنۍ گژھِ ہے یہِ آیت، اتھ لگہِ ہن تفسیرس، لگہِ ہن اتھ گنٹہٕ جوڑا تفسیر کرنس۔ یہِ کِتھ پٲٹھۍ چھُ گژھان یہِ دِل زِندٕ؟ سۭتۍ چھُ یہِ کیٛازِ ؤژھ یہِ آیت، اتھ کیٛاہ وجہ چھُ؟ ماہِ رمضانُک توجہ تیٚلہِ أسۍ یِمو پننِس موضوعس کُن، یُس اصلی اَسہِ موضوع چھُ۔ اَسہِ چھُ خیال تھاوُن، یِنہٕ وول چھُ عظیٖم رٮ۪تھ، یَتھ رٮ۪تَس ناو چھُ ماہِ رمضان۔ اَسہِ پَزِ ماہِ رمضانَس صُبحن تہِ ذِکرُ اللہ کَرُن، شامَن تہِ کیٛاہ کَرُن؟ آ، بوٗزتو۔ راوی حدیث حضرت سلمان فارسی رضی اللہ عن سلمان الفارسی قال خطبنا رسول الله صلى الله عليه وسلم في آخر يوم من شعبان۔ دپان شعبان المعظم ٲخری دۄہ خطبہٕ دیُت حضرت محمد عربی صلی اللہ علیہ وسلم۔ خطبہٕ دیُت حضرت محمد عربی۔ قال خطبنا رسول الله صلى الله عليه وسلم في آخر يوم من شعبان فقال يا أيها الناس۔ حضور فرموو صلی اللہ علیہ وسلم، اے لوکو، کیا فرموو؟ اے لوکو، قد أظلكم شهر عظيم۔ بتحقیق چھُ سایہ فگن تھاون وول رٮ۪تھ، عظیٖم رٮ۪تھ چھُ یِنہٕ وول، یتھ رٮ۪تس ونان چھُ ماہِ رمضان۔ ون حض، یتھ رٮ۪تس ونان چھُ ماہِ رمضان۔ دپان شهر مبارك، یہِ ہسا چھُ برکت وول رٮ۪تھ۔ ون حض، یہِ کیٛاہ چھُ؟ شهر فيه ليلة خير من ألف شهر۔ اتھ منٛز ہسا چھُ سۄ اکھ راتھ، یۄس ساسو رٮ۪تو کھۄتہٕ افضل چھِ، یۄس ساسو رٮ۪تو کھۄتہٕ، یہِ گوٚژھ فرماوان حضرت محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، جعل اللہ صیامہ فریضۃ۔ پروردگارن بنٲے امہِ چہِ روزٕ تۄہہِ پٮ۪ٹھ فرض۔ امہِ چہِ روزٕ چھِ اَسہِ پٮ۪ٹھ کیٛاہ؟ کمہِ چہِ روزٕ؟ ماہِ رمضان۔ وقیام لیلۃ تطوعا من تقرب فیہ بخصلۃ من الخیر کان کمن ادا فریضۃ۔ یُس اتھ منٛز محنت کرِ، حٲصِل گژھِ، قریب گژھِ، أمِس چھُ خٲرٕے خٲر کران عطا حضرت جل شانہ۔ کتھ منٛز؟ ماہِ رمضان۔ کوٗتاہ عظیٖم رٮ۪تھ چھُ۔ بوٗزتو، ومن ادا فریضۃ فیہ کان کمن ادا 70 فریضۃ۔ ییٚمۍ امہِ دۄہ اکھ فرض وول نکھٕ، تٔمۍ وول باقین رٮ۪تن ہٕنٛدٮ۪ن 70 فرضن برابر۔ اکھ فرض کٔژن؟ 70 فرضن برابر چھُس ثواب۔ اَمہِ کھۄتہٕ اعلیٰ تہِ دِیَس پروردگار۔ اَمہِ پتہٕ فرمان، فیما سواہ وہو شہر الصبر۔ یہِ ہسا چھُ صبرُک رٮ۪تھ۔ وَن حض، یہِ چھُ صبرُک۔ یَتھ نہٕ لڑٲے ٲسِو ژور، یَتھ نہٕ اکھ أکِس جھگڑٕ ٲسِو کران، یَتھ نہٕ افطار وِزن اکھ أکِس ٹھۄکھ ٲسِو دِوان، یَتھ نہٕ نٮ۪مازن پٮ۪ٹھ پانہٕ ؤنۍ جھگڑٕ ٲسِو تُلان، یَتھ نہٕ اکھ أکِس ستاوان ٲسِو۔ حِرص تہٕ ہوش، یہِ چھُ عظیٖم رٮ۪تھ۔ یَتھ رٮ۪تس منٛز، باقین رٮ۪تن تہِ گژھِ آسُن صبر، مگر یَتھ رٮ۪تس گژھِ خصوٗصاً کیٛاہ آسُن؟ اگر کانٛہہ ژےٚ بُرٕ بَلہٕ وَنی، یورٕ ٲسۍزٮ۪س دَپان، بہٕ چھُسے روزدار۔ اگر ژےٚ کانٛہہ بُرٕ بَلہٕ وَنی، ژٕ ٲسۍزٮ۪س یورٕ دَپان، بہٕ کیٛاہ چھُس؟ ہے، مےٚ پَزِ نہٕ اَمہِ زبانہِ وٕنکٮ۪س غلط وَنُن، بہٕ کیٛاہ چھُس؟ روزدار۔ اَمہِ سۭتۍ تَرِ أمِس تقویٰ۔ اَمہِ سۭتۍ تَرِ أمِس فِکرِ صبر کیٛاہ گوٚو۔ أمِس یی قدر باقین ہٕنٛز۔ اَمہِ پتہٕ فرماوان رسول رحمت صلی اللہ علیہ وسلم فرمان، والصبر ثوابہ الجنۃ، صبرس چھُ موزوٗر جنت۔ صبرس چھُ موزوٗر، کیٛازِ ییٚمِس صبر تگہِ کرُن، یُس صبر کرن وول آسہِ، اللہ تعالیٰ فرمان، ان اللہ مع الصابرین۔ یُس صبر کرِ، بہٕ ہسا چھُس تٔمِس سۭتۍ۔ اَمہِ پتہٕ فرماوان رسول رحمت صلی اللہ علیہ وسلم، شہر المواساة، یہِ ہسا چھُ ہمدردی ہُنٛد رٮ۪تھ۔ کمیُک رٮ۪تھ؟ اتھ منٛز ٲسۍزیو ہمدردی تھاوان۔ باقی رٮ۪تن منٛز تہِ ٲسۍزیو تھاوان، مگر یتھ منٛز ٲسۍزیو خصوٗصی تھاوان۔ بیٚیہِ کیٛاہ ٲسۍزیو کران؟ غم خٲری ٲسۍزیو کران۔ یہِ تہِ دیٖزِ نظر، مےٚ چھُ پگاہ ہمساے، خبر أمِس ہمسایس چھُ ما افطار خٲطرٕ کینٛہہ۔ یِہوٚے گٔے نا غم خٲری۔ مےٚ چھُ بوے، بہٕ دِمہٕ أمِس بٲیِس نظر، أمِس چھُ ما کینٛہہ افطار خٲطرٕ۔ اگر پانس چھُ کران أمِس بٲیِس تہِ، پانس چھُ کران أمِس ہمسایس تہِ، خبر بٮ۪مار ما چھُ کانٛہہ چٲنِس محلس منٛز، تٔمِس گٔژھۍ زِ، تٔمِس دٔپۍ زِ، ہے، ژےٚ ما چھُے ضروٗرت کینٛہہ؟ یہِ غم خٲری ہُنٛد رٮ۪تھ چھُ، بہٕ واتے، بیٚیہِ ہمدردی کرٕنۍ چھِ جٲے۔ پتھر ما چھُ کانٛہہ پیوٚمُت، تھوٚد تُلۍ زِ، رستہٕ گٲری کٔرۍ زٮ۪س۔ یہِ چھُنا ہیٚچھناوان اسلام؟ یہِ چھُنا ہیٚچھناوان محمد عربی صلی اللہ علیہ؟ اَمہِ پتہٕ فرمان، وشہر یزاد فی رزق المؤمن۔ مومن سٕنٛدِس رزقس منٛز چھِ زیادتی کران حضرت اللہ۔ اَمہِ دۄہ چھِ برکتٕے برکت آسان۔ پَیی چھِنہٕ اِنسانس لگان کۭژ ویرایٹی چھِ آسان۔ مگر تیوٗت کھیٚیہِ زِ نہٕ ژٕ بنکھ جانور۔ اَمہِ دۄہ رٔٹۍ زِ نفس پننِس کنٹرولس منٛز۔ احتیاط کٔرۍ زِ۔ ہیٚچھ زِ۔ کیٛاہ ہیٚچھِ؟ ہیٚچھ مےٚ کِتھ پٲٹھۍ پَزِ پنٕنۍ زندگی گُزارٕنۍ۔ من فطر فیہ صائما کان لہ مغفرۃ لذنوبہ۔ وۄنۍ چھے بشارت۔ بشارت کیٛاہ چھِ؟ رسول رحمتو فرموو صلی اللہ علیہ، دپان چھِ، یُس کٲنٛسہِ روزدرس افطار کرنایہِ، یہِ تھٲیزِ یاد، یُس کٲنٛسہِ روزدرس کیٛاہ کرنایہِ؟ خٔزٕر ہنا أنۍزِ چندس۔ پانس چھُ کھیوٚنُے، بٲیِس خٲطرٕ تہِ أنۍزِ، ہمساین خٲطرٕ تہِ أنۍزِ، مسجد منٛز تہِ أنۍزِ، وتہِ یُس سمکھی تٔمِس تہِ ٲسۍ دِوان۔ ژٕ کیٛاہ کری؟ یہِ دِنہٕ سۭتۍ کیٛاہ گژھی؟ دَپان، کان لہ مغفرۃ لذنوبہ، اللہ تعالیٰ کرِ أمۍ سٕنٛدٮ۪ن گۄناہن مغفرت۔ اللہ تعالیٰ کرِ گۄناہن کیٛاہ؟ وعتق رقبتہ من النار۔ بیٚیہِ گژھِ أمۍ سٕنٛز گردن آزاد از نارِ جہنم۔ وعدٕ چھُ تس سۭتۍ، یُس کٲنٛسہِ کیٛاہ کرنایہِ؟ ہے، کیٛاہ حض کرنایہِ؟ وَكَانَ لَهُ مِثْلُ أَجْرِهِ مِنْ غَيْرِ أَنْ يُنْقَصَ مِنْ أَجْرِهِ شَيْءٌ۔ دپان، أمِس تہِ میلہِ تیوٗت اجر، یوٗتاہ اجر أمِس روزدرس دۄہس اتھ روزس میلیو۔ یُس کٲنٛسہِ افطار کرنایہِ، تٔمِس تہِ میلہِ تیوٗت اجر، یوٗتاہ اجر ہُمِس میلیو دۄہس کیٛاہ؟ روزدرس۔ کوٗتاہ فضیلت چھِ أمِس وۄنۍ روزدر، کانٛہہ کھیٛاوناوُن تہٕ افطار کرناوُن۔ اَمہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، "قلنا یا رسول اللہ۔" صحابہٕ ؤتھۍ، دوٚپُکھ، "اے ٹاٹھہِ محبوب صلی اللہ علیہ وسلم، لیس کلنا یجد ما یفطر الصائم۔" أسۍ کتہِ چھِ سٲری أمیٖر، سٲری کتہِ ہٮ۪کو أسۍ بیٛاکھ روزدر افطار کرنٲوِتھ؟ اَڑٮ۪ن نہ حض چھُ طاقت، اَڑٮ۪ن نہ حض چھُ طاقت کینٛہہ۔ فقال رسول اللہ، فرمووُکھ حض تُہنٛدۍ تہٕ میٛٲنۍ غمخوار حضرت محمد عربی صلی اللہ علیہ وسلم۔ فرمووُکھ، "یؤتی اللہ هذا الثواب من فطر صائما على مذقة لبن أو تمرة أو شربة من ماء۔" دوٚپنکھ، ہو میانیو صحابو، یہِ ثواب چھُ تٔمِس تہِ یُس کٲنٛسہِ روزدرس افطار کرنایہِ، مذقة لبن، اگر سُہ اکھ دۄدٕ داوٕے دِیَس، اکھ دۄدٕ داو۔ یہِ کوٗتاہ حض؟ اکھ دۄدٕ قطرٕ، ییٚمہِ سۭتۍ سُہ افطار، کھٔزٕر کِلوٗ مت اَن، دۄدٕ پھیُرٕے اَن، دۄد آسہِ گرِ اویلیبل سُے اَن، کٲنٛسہِ افطار کرناوُن۔ کیٛاہ کرناوُن؟ افطار۔ یُتُے یوت نہٕ کینٛہہ۔ أو تمرة، یا کھٔزرا اَنکھ۔ ضروٗری چھُنہٕ ژٕ اَنکھ کِلوٗ وٲرۍ، اکھ کھٔزرا اوٚنُتھ، تَمی سۭتۍ کرنووُتھ کانٛہہ صاحب افطار۔ حضور فرماوان صلی اللہ علیہ، أمِس تہِ چھُ ثواب۔ یُتھُے ثواب، یُس ثواب ہُمِس چھُ، یُس کٲنٛسہِ کھیٛاونایہِ تہٕ أو شربة من ماء۔ ہو میانیو صحابو، اگر نہٕ کِہیٖنۍ موٗجوٗد آسہِ، اگر نہٕ کِہیٖنۍ آسہِ، أو شربة من ماء، تیٚلہِ أنۍتو آبس بنٲوِتھ شربت۔ کیٛاہ بنٲوِتھ؟ کھنٛڈ ہنا ترٛٲوِس، دۄد ہنا ترٛٲوِس، پتہٕ أنِو افطار وِزِ کرنٲیِو مسلمان افطار، روزدر کرنٲیِو، تٔمِس چھُ ثواب۔ ومن أشبع صائما سقاه الله من حوضي۔ اے نا وٕچھ کیٛاہ چھُ۔ وَن سا، أسۍ گژھو پتھ آسٕنۍ، تیٚلہِ گژھِ نا آسٕنۍ یِمن دۄہن بالٹیٖن ہٕنٛز بالٹی، کھٔزرن ہٕنٛدۍ کھٔزٕر، اکھ دَپان ہے بٕے کرناو افطار، بیٛاکھ دَپان ہے بٕے کرناو افطار۔ کۭژاہ فضیلت کٔر بیان حضرت محمد عربی صلی اللہ علیہ وسلم۔ فرمووُکھ، من أشبع صائما سقاه الله من حوضي شربة لا يظمأ حتى يدخل الجنة۔ دوٚپُکھ، یُس کٲنٛسہِ اکھ دامہٕ ترٛیش دی، اکھ کھٔزٕر دی، اکھ شربت گوٗنٛٹھ دی، أمۍ کرنوو یہِ مسلمان افطار، قیامت کہِ دۄہ دِیَس پروردگار میانہِ حوضِ کوثر منٛز ترٛیش۔ اکھ ترٛیشہِ دام، اکھ ترٛیشہِ دام۔ حوضِ کوثرس منٛز دی پروردگار کیٛاہ؟ فضیلت وٕچھ۔ وَن حض کُس دَپہِ بہٕ چَمہٕ نہٕ تَتہِ ترٛیش؟ تَتہِ آسہِ یی، سٲری آسن ژھانڈان ترٛیش تہٕ ترٛیش۔ ییٚتہِ چھِ یِژٕے ہن ژےٚ کَرٕنۍ۔ افطار ٹایم ووت، برونٛٹھٕے ٲسۍ 10 مِنٹ۔ بالٹی ہنا ٲسۍ ترٛیش دما بَنٲوِزِ، اَتی چاونٲوزِ روزدار۔ ییٚلہِ ژٕ یہِ کَرکھ، ژےٚ تہِ یی حوضِ کوثر منٛز ترٛیش۔ حضرت اللہ فرماوان، لا يظمأ حتى يدخل الجنة۔ أمِس کُس ٹھوٚر بیٚہہِ یہِ پتہٕ، ییٖتِس کالس یہِ گژھِ دٲخلِ جنت؟ ییٖتِس کالس یہِ گژھِ دٲخلِ۔ اَمہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، وهو شهر أوله رحمة۔ یہِ چھُ سُہ رٮ۪تھ یتھ گۄڈٕنِکۍ 10 دۄہ چھِ رحمتٕکۍ۔ کیٛازِ چھِ؟ کیٛازِ؟ اَسہِ ووٚن اَمہِ برونٛٹھ، ماہِ رجب آو، اَمہِ دۄہ ؤیِو سا بیول۔ ماہِ شعبان آو، اَتھ منٛز دِیِو سا آب۔ وۄنۍ ہسا چھُ آز ماہِ رمضان یِنہٕ وول، اتھ رٔٹِو سا فصل، اتھ رٔٹِو سا۔ اَمہِ پتہٕ فرموو، "وأوسطه مغفرة"، مٔنٛزِم 10 دۄہ چھُ مغفرتٕکۍ، "وآخره عتق من النار"، ٲخری 10 دۄہ چھِ از نارِ جہنم آزاد گژھان۔ آزاد از نارِ۔ اَمہِ پتہٕ فرموو، "من خفف عن مملوكه"، اَمہِ پتہٕ یُس تۄہہِ منٛز کٲنٛسہِ موزوٗرس پٮ۪ٹھ نرمی کرِ، "غفره الله له"، اللہ تعالیٰ کرِ تٔمِس تہِ مغفرت، "وأعتقه من النار"، بیٚیہِ کرٮ۪س آزاد از نارِ جہنم۔ بیٚیہِ کرٮ۪س آزاد از نارِ۔ یعنی ییٚمِس کانٛہہ موزوٗر یِمن دۄہن آسہِ ماہِ رمضانس منٛز، تٔمِس نہ ترٛٲیزیو زیادٕ پور کینٛہہ، تٔمِس سۭتۍ تہِ کٔرۍزیو نرمی ہُنٛد سلوٗک۔ یہِ چھُ ہیٚچھناوان اسلام، یہِ ہیٚچھناوان حضرت محمد عربی صلی اللہ علیہ۔ وۄنۍ چھُ خلاصہٕ، کیٛاہ خلاصہٕ چھُ تہٕ بوٗزتو۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، بوٗزِو سا، اللہ تعالیٰ چھُ فرمان، "الصوم لی"، یہِ روزدٲری چھِ میانہِ خٲطرٕ، روزدٲری چھِ، اَمیُک جزا تہِ دِمہٕ بہٕ پانے۔ بیٚیِس حدیثس منٛز چھُ آمُت، اَمیُک جزا چھُس بہٕ پانے۔ روزدرس چھُنہٕ جزا دُنیاہس منٛز، نہ ہیٚکہِ أمِس کانٛہہ جزا دِتھ۔ أمۍ سُنٛد جزا چھُ بذاتِ خۄد پانے حضرت اللہ جل شانہ۔ اَمہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "للصائم فرحتان"، أمِس روزدرس ہوا چھُ خوشی آسان۔ "یفرحہما اذا افطر"، ییٚلہِ روزدر افطار چھُ کران، أمِس چھُ اَمہِ وِزِ کیٛاہ آسان؟ خوشی آسان۔ پروردگار، تھاوکھ نا سٲنۍ زندگی تہِ خۄش، کرکھ نا اَسہِ تہِ خوشحٲلی عطا۔ یِم غم تہٕ پریشٲنی تِم کر تہٕ دوٗر۔ اَسہِ تہِ تھاو تہٕ صحت سلامت ماہِ رمضان، عبادت کرنُک تہِ توفیق۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، "واذا لقی ربہ فرح"، ییٚلہِ قیامت کہِ دۄہ پننِس خۄدایس سمکھِ، یہِ آسہِ اَمہِ دۄہ تہِ خۄش۔ یہِ آسہِ اَمہِ دۄہ تہِ، انشاءاللہ آسو أسۍ سٲری خۄش۔ وۄنۍ چھُ خصوٗصی توجہ ماہِ رمضانس متعلق کینٛہہ مسلہٕ۔ گۄڈٕنِچی کتھ چھِ، ماہِ رمضان چہِ روزٕ چھِ فرض۔ ماہِ رمضان چہِ روزٕ چھِ فرض۔ اگر کانٛہہ اکھ ماہِ رمضانٕچ روزٕ بلا عذر ترٛایہِ، بلا عذر مطلب گوٚو أمِس چھُنہٕ تکلیف کِہیٖنۍ، تکلیف ورٲیی ترٛایہِ کُنہِ ساتہٕ روزٕ، یہِ چھُ تِتھَے پٲٹھۍ ییٚمۍ زن قرآنِ مجیٖد کِس حُکمس انکار کوٚر۔ چھُنا؟ ننہِ وان بغاوت کرِ خۄدایس۔ اکھ گوٚو اگر کانٛہہ دُہٕلۍ کھاو روزِ پتہٕ چھُپِتھ، بیٛاکھ گوٚو دُہٕلۍ کھاو روزِ سرِ عام۔ پتہٕ چھِ دپان مُسلمان، دپان، ہے، دِسا نظر، اکھ چھُ دُہٕلۍ کھاو، مےٚ کیٛاہ کرن یِم؟ یہِ چھُ گُمنڈ گژھان، ہے، مےٚ کیٛاہ کرن یِم؟ تہٕ ژےٚ نا روٗدُے ایٖمانٕے کُنہِ، ژےٚ کتہِ چھُے وۄنۍ ایٖمان؟ کیٛازِ ژٕ چھُکھ ننہِ وان بغاوت کران کٔمِس؟ حضرت اللہ۔ گوٚو یُس دُہٕلۍ کھاو روزِ، پتہٕ آسہِ چھُپِتھ تہِ بِہِتھ، چھُپِتھ تہِ آسہِ کھٮ۪وان تہٕ چٮ۪وان۔ اگر سُہ پوٗرٕ ؤریَس تہِ پتہٕ روزدار روزِ، حضوٗرو فرموو صلی اللہ علیہ وسلم، تیٚلہِ تہِ ہیٚکہِ نہٕ اَتھ ماہِ رمضان کِس أکِس دۄہَس برابر وٲتِتھ۔ دوٚیِم چھُ أمِس یہِ قرضہٕ، یہِ چھُس نکھٕ۔ پروردگار بچٲیِن، اگر أمِس موت آو أتھۍ حالتس منٛز، یہِ اوس دُہٕلۍ کھاو، وَن حظ یہِ کیٛاہ کرِ؟ یہِ کُس جواب دی پروردگارس؟ یہِ تہِ گژھِ تِتھے پٲٹھۍ نارِ جہنمس۔ توے چھِنہ أسۍ ہمیشہِ ونان، ہے، احتیاط ٲسِو کران، خۄداے سٕنٛدٮ۪ن قانوٗنن ٲسۍزیو نہٕ مخالفت کران، نہ ننہِ وانٕے، نہ کھٔٹتھٕے۔ لہذا مسلمانس پزِ، اگر شرعی قانوٗن آسہِ ہے نافذ، اگر مسلمان دُہٕلۍ کھاو بیٚیہِ ہے، یہِ آسہِ ہے ننہِ وانہِ پٲٹھۍ دُہٕلۍ کھاو، یہِ اوس واجب القتل۔ کیٛاہ اوس؟ بہٕ چھُس تَوَے وَنان، تُہۍ چھِو پَتہٕ دَپان، ہے، ژٕ چھُکھ تھوڑا تیزر کران اَتھ۔ أمِس چھُنہٕ وَنُن مُسلمانَس، ہے، حضرت، ژٕ روز حظ روزدار۔ أمِس کیٛاہ وَنو، حضرت روزدار؟ بالغ گوٚو، أمِس پٮ۪ٹھ چھُ روزٕ تھاونہِ کیٛاہ؟ فرض۔ کوٗر آسہِ أمِس تہِ فرض، لٔڑکہٕ آسہِ أمِس تہِ فرض۔ وۄنۍ ییٚمہِ دۄہ تکلیٖف آسہِ، سفرس منٛز آسہِ، تٔمِس چھُ کوٚرمُت معاف حضرت اللہ، مگر پتہٕ تہِ چھُ تٔمِس اختیار یتھ چیٖزس کہِ اگر تکلیٖف پتہٕ تٔمِس اُمید ٲس بہٕ ہٮ۪کہٕ دٔرِتھ روزٕ، تیٚلہِ چھَس روزٕ تھاونہِ۔ یہِ نہٕ یہِ ہا یہِ رۄپیَس 500 چندٕ منٛز آسہِ کڑان، پتہٕ آسہِ عیٖذ دۄہ دِوان غریٖبس، ہے، مےٚ چھُے نہٕ طاقتٕے روزدار روزنس، پتہٕ تَمہِ پتہٕ ٹھیٖک کوٚرُکھ روزدٲری پتہٕ، تَمہِ پتہٕ تھاو روزٕ۔ دَپان، ہے نہ، بہٕ دِمہٕ نا اَمہِ بدلہٕ فِدیہِ، أمِس چھُ سہل گژھان۔ أمِس کیٛاہ گژھان؟ نہ، یہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ شریعتُک قونوٗن، ییٚمِس اِنسانَس یہِ باسہِ بُزرگ چھُ تیوٗت، یہِ ہیٚکہِ نہٕ وۄنۍ روزدر دٔرِتھ۔ حضوٗرو فرموو صلی اللہ علیہ وسلم، اگر یہِ روزدر تہِ آسہِ، پتہٕ اگر یہِ بُزرگ آسہِ، کمزور آسہِ، اگر یہِ کھٮ۪وان آسہِ، أمِس مہ ؤنِو تہِ کینٛہہ، ہے، ژٕ کیٛازِ چھُکھ کھٮ۪وان؟ اسلامٕچ کیٛاہ چھُ؟ أمِس مہ ؤنِو تہِ کینٛہہ، ژٕ کیٛازِ چھُکھ؟ یِتھَے پٲٹھۍ اگر کانٛہہ جوان آسہِ، سُہ آسہِ کھٮ۪وان، یہِ رُکٲیِو أتھی۔ أمِس دٔپِو، آز چھُ روزدٔری، ژےٚ کیٛاہ گوٚوُے؟ پتہٕ گوٚو، اگر الگٲفن کٲنٛسہِ وضوٗ وِزن آب گۄٹھا اندر گژھِ، تتھ فرموو تُہنٛدۍ تہٕ میٲنۍ آقن محمد عربی صلی اللہ علیہ وسلم فرموو، تُہۍ کیٛاہ ؤنِو تٔمِس متعلق؟ أمِس دیُت یہِ آب گوٚٹھ پانے خۄدا صٲبن۔ یہِ چاونو پانے کٔمۍ؟ خۄدا صٲبن۔ اتھ کیٛاہ کرکھ ژٕ تہٕ بہٕ؟ نتہٕ چھُ اسلٲمی قونوٗن چھُ یہِ، مسلمانس پزِ نہٕ دُہٕلۍ خواب یُن اور مسلمان بستی منٛز گژھِ نہٕ کٕہٕنۍ فرد دُہٕلۍ خواب آسُن۔ اور تَمہِ پتہٕ چھِ أسۍ وٕچھان، یُس أزکِس زمانس منٛز وٕنکیٚس چھِ أسۍ ورلڈ ویو وٕچھان، مسلمان چھِ پریشان گژھان، بہان چھِ یی، أسۍ چھِ اسلامس خلاف نیران، أسۍ چھِ اسلام کٮ۪ن قونوٗنن خلاف نیران۔ سرِ عام چھُ بانگ گژھان اور بانگہِ وِزن چھُ مسلمان نژان آسان، نمازِ خٲطرٕ چھُ تیار۔ کتھ چھُوا سمجھ یِوان؟ یِتھے پٲٹھۍ یہِ روزدٔری آسان چھِ، پتہٕ ڈاکرِ چھِ واتان باغس منٛز، دپان، ہے، بہٕ چھُس نہ کران موزوٗرۍ ہتا، ژٕ کرکھا پتہٕ تمہِ آیِچ موزوٗرۍ، أسۍ چھِنہ کران۔ ژےٚ ما چھُے باسان، أسۍ چھِ صرف گرِ پٮ۪ٹھٕے یوت بِہِتھ آسان؟ أسۍ تہِ چھِ موزوٗرۍ کران، ژٕ تہِ چھُکھ موزوٗرۍ کران۔ مگر ییٚمِس عادت یہِ بنہِ، ییٚمِس یہِ عبادت بنہِ، تس چھُنہٕ عاشقس قرار امہِ ورٲے۔ کتھ چھا یِوان سمجھ؟ وۄنۍ گوٚو مسلمان معاشرٕ۔ بیٛاکھ اکھ گُزٲرِش چھم تۄہہِ، سُہ گوٚو ییٚمہِ گٔڑِ افطار وقت واتہِ۔ کیٛاہ حظ واتہِ؟ افطار وقتن گژھِ تھاوٕنۍ 5 منٹ، 10 منٹ گیپ۔ کم سے کم گژھن تھاوٕنۍ 5 منٹ افطارس تہٕ نمازِ درمیان۔ کٔژ منٹ؟ پتہٕ گژھِ نہٕ لڑٲے تُلٕنۍ یِمن 5 منٹن پٮ۪ٹھ کینٛہہ۔ اَڑٮ۪ن چھِ بِچارٮ۪ن آسان کھٔزٕر أنٛدرٕ کَنۍ ٲسَس منٛز، پتہٕ دَپان، ہے، أمِس چھُ أزی کھیوٚن یہِ سورُے اَکی لَٹہِ۔ تہٕ ژےٚ کیٛاہ پتہ چھُے؟ یہِ دۄہس سَتیو بِچور، أمِس چھِ ضروٗریاتِ زندگی۔ کھیٚیِن چیٚیِن اَصٕل پٲٹھۍ، ژٕ کیٛازِ چھُکھ لڑٲے تُلان؟ أسۍ کیٛازِ چھِ لڑٲے تُلان اَمہِ دۄہ؟ تۄہہِ چھُوا کَتھ یِوان سمجھ؟ گوٚو ماہِ رمضانس منٛز گژھِ نہٕ شام وقتن تہِ لڑٲے ژھٕنٕنۍ۔ 5 منٹ تھٲے کم سے کم نمازِ تہٕ بانگہِ درمیان گیپ، تاکہِ افطار کرنس یی اصل پٲٹھۍ وار أکِس مسلمانس۔ تھوو یاد۔ بیٛاکھ گُزٲرِش چھےٚ یہِ، ییٚلہِ صبحُک وقت واتہِ، کیٛاہ واتہِ؟ تجارت پیش چھُ آسان، سٲری ما چھِ قُطب آسان یِم دۄہس صرف بِہِتھ تسبیح ہٮ۪تھ، صُبحن پتہٕ آسن فجر پٔرِتھ تہِ برابر پران تیٖتِس کالس آفتاب کھسان آسہِ، پتہٕ آسن تَمہِ پتہٕ اشراق پران، تَمہِ پتہٕ چاشت پران۔ اللہ تعالیٰ دِیِن اَسہِ سارے توفیق، یہِ چھُ عظیٖم رٮ۪تھ، اتھ منٛز کرو محنت، مجاہدے نفس کرو۔ اتھ منٛز کرِ انسان محنت، پتہٕ آسہِ اشراق، چاشت، اوابین، نوافل، تہجد، یِمن ہُنٛد معمول بنایہِ انسان۔ مگر سۭتۍ تھایہِ یہِ تہِ یاد، ییٚلہِ صُبحن وۄتھان آسہِ، مسلمان کیُتھ گژھِ آسُن۔ أمِس چھِ اسلامن ریلیکسیشن دِژمٕژ، بانگ پرُن صُبحٕچ، فجر بانگ، تَمہِ پتہٕ تھایہِ 10 منٹ، 15 منٹ گیپ، تَمہِ پتہٕ پرِ نماز۔ یہِ کیٛاہ مجبوٗری چھِ یہِ تھایہِ 45 منٹ اَمہِ دۄہ؟ ژٕ کیٛازِ چھُکھ اسلام کمپلِکیٹڈ بناوان؟ تَمہِ پتہٕ گوٚو، اگر جہالت آسہِ، تَتھ کیٛاہ کَرٕ ژٕ تہٕ بہٕ؟ تۄہہِ چھُوا کَتھ یِوان سمجھ؟ پتہٕ چھِ جہالتس یِوان سٲری لاینہٕ، پتہٕ چھِ دَپان بیٛاکھ دَپان، ہے، دِنَس سا نظر۔ أسۍ کیٛازِ گٔے مُسلمان کمزور؟ اَسہِ سمجھ نہٕ وقتٕچ نزاکت، سٹریٹجی۔ اہن حظ، یُس جوان صُبحن درٛاو بِچور، أمِس چھُ 9:30 واتُن ڈیوٹی یا ایگزام چھُ أمِس، أمِس چھُ صُبحن 8 بجے ایگزام دِنہِ گژھُن یا کاربار وول انسان چھُ۔ اگر صُبحن فجر نماز یہِ، اَسہِ کیٛاہ کمی گژھِ اگر 5 منٹ یا 10 منٹ یا 15 منٹ، ہائیلی 15 منٹ تھاوو یا 10 منٹ تھاوو نماز تہٕ بانگہِ درمیان، تاکہِ مسلمان گژھن سٲری شٲمِل صفن منٛز اور نماز کرن باجماعت کتہِ؟ مسجد پاکس منٛز۔ أسۍ کیٛازِ چھِ ژیر کران؟ وۄنۍ دپان، ہے، کاش ییٚتہِ گژھِ نماز پرٕنۍ۔ آ، حدیث چھُ یہِ تہِ، اسفروا فی الصبح۔ مگر یہِ چھُ اَوٕ موٗجوٗب تھوٚومُت کہِ صُبحن گاش نماز پرٕنۍ تاکہِ سٲری مسلمان گژھن جمع۔ اتھ منٛز تہِ ہٮ۪کو اول وقتس منٛز تہِ نماز پٔرِتھ، اوسط وقتس منٛز تہِ نماز پٔرِتھ، ٲخری وقتس منٛز تہِ نماز پٔرِتھ۔ برائے مہربٲنی اتھ پٮ۪ٹھ تہِ مہ ٲسۍزیو سون لڑٲے۔ پتہٕ چھِ بیٛاکھ اکھ گُزٲرِش، سُہ گوٚو یہِ، نفل ییٚلہِ کانٛہہ انسان پران چھُ یا تراویح پرنہِ آو یا قرآن مجیدٕچ تلاوت کرِ، یہِ چھُنہ شہرِ قرآن، أمِس پزِ قرآن مجیدس یِمن دۄہن ساروی کھۄتہٕ زیادٕ لول کرُن۔ پننٮ۪ن گرِکٮ۪ن سۭتۍ تہِ ٲسۍزیو رٕژن ورتاوان۔ ییٚلہِ تُہۍ افطار وِزن گژھان آسہِ، پننٮ۪ن گرِکٮ۪ن آسٮ۪کھ ستاوان، بخۄدا چھُ یہِ روزٕ یِوان سیوٚدُے بُتھِس لاگُن۔ اگر گرٕ گوٚوُکھ نہ، کِہیٖنۍ اوسُے نہٕ، ترٛیش دامٕے اوٚنُتھ نٮ۪برٕ کنہِ مٔلۍ۔ پتہٕ دوٚپُتھ صرف یُتُے یوت، عیالس یہِ رٔٹِو سا، کھیٚیِو سا، یی بنیو آز۔ خوشی سان اوسُکھ یِمن عیالس سۭتۍ واتان۔ افطار وِزن ٲسۍزن نہٕ موج تنگ کران، مول ٲسۍزن نہٕ تنگ کران، گرٕ واجِنۍ ٲسۍزن نہٕ تنگ کران۔ گاہے چھُکھ نوٗنس پٮ۪ٹھ تُلان جگڑٕ، گاہے چھُکھ کھنڈس پٮ۪ٹھ تُلان جگڑٕ، گاہے چھِ نہٕ تریشی آسان، سُہ چھُکھ تُلان آسمانن دی۔ کُنہِ ساتہٕ ٲسۍ زِ مسجد منٛز تہِ یِوان، یِمن افطار کٮ۪ن یِمن 5 منٹن ٲسۍ زِ خدایس برونٛٹھ کنہِ ودان۔ دَپان ٲسِس بے نیازا ووٚنٛگرے وٕچھُن، أسۍ ہمیشہِ ٲسۍ اُکُن یُکُن، ہسپتال تہِ ٲسۍ گژھان، ہور تہِ گژھان۔ آز ییٖژاہ پریشٲنی چھم، غم کاسن والہِ خدایہِ، اَمہِ منٛز زن أسۍ سارنٕے چھُکھ آزاد کران، اَسہِ تہِ کر تہٕ غمو نِش آزاد۔ افطار ٹایمس حظ دعا منٛگان، أسۍ چھِنہٕ پوشن ہٮ۪نٛد وٮ۪نٛد کتراوان، أسۍ چھِنہٕ پوشن کیلہٕ بٲگراوان، أسۍ چھِنہٕ پوشن یورٕ انتظام کرنس۔ یہِ گژھِ برونٛٹھٕے کرُن، 5 منٹ، 10 منٹ برونٛٹھ، خصوٗصی سان یہِ لاسٹٕکۍ 5 منٹ آسن قرآن مجید کھوٗل، ذکر اللہ کوٚر، درود شریف پٔرۍ، ییٖتِس کالس افطار کران آسن۔ دعا ٲسۍزیو کران، پانس تہِ ٲسۍزیو دعا کران، مےٚ تہِ ٲسۍزیو دعا کران۔ أسۍ کرو، تُہۍ کٔرِو مےٚ دعا، بہٕ کرو تۄہہِ دعا۔ پانہٕ ؤنۍ کرو دعا، بٲیِس کرو دعا، ہمسایس کرو دعا۔ یِم مسلہٕ دِیِن اللہ تعالیٰ ؤنِتھ بوٗزِتھ پتہٕ عمل کرنُک توفیق۔ امہِ علاوٕ تہِ چھِ کٲفی مسلہٕ، یِنہٕ وٲلۍ چھِ انشاءاللہ متبرک دۄہ، تِمن پٮ۪ٹھ کرو انشاءاللہ ضروٗری کتھ۔ تہٕ کینٛہہ گُزٲرِشات چھم تۄہہِ برونٛٹھ کنہِ۔ اکھ گُزٲرِش چھم یہِ، سُہ گوٚو، اَسہِ سارنٕے چھِ خبر، اَسہِ اوس انتظام کوٚرمُت، أسۍ کرو انشاءاللہ یتھ پش مسجد شریفس۔ گۄڈٕ ؤنۍتو مےٚ لولہٕ سان، سٲری ؤنۍزیو، ییٚمِس یہِ راے آسہِ تہِ ؤنۍتو، تُہنٛدٮ۪ن دِلن منٛز کیٛاہ چھُ ارادٕ، کرو سا پش؟ مےٚ باسان وارٕ وارٕے چھُ وَنُن۔ اگر ہُتہِ آسہِ راشن رَٹُن، أسۍ سٲری دِمو کرٛٮ۪کھ، ہے، گۄڈٕ چھے مے وٲرۍ۔ ژٕ دِ یہِ کرٛٮ۪کھ ہو، ژٕ وٕچھ پتہٕ روزِ محشر کہِ دۄہ اَتھ تہِ آسہِ ژےٚ نیکی کِہیٖنۍ۔ أتھۍ کرٛٮ۪کہِ پٮ۪ٹھ اللہ تعالیٰ ہس آے یِہوٚے کرٛٮ۪کھ پسنٛد، پروردگار کرِ أتھۍ کرٛٮ۪کہِ پٮ۪ٹھ آزاد۔ انشاءاللہ، مےٚ چھِ اُمید، کیٛازِ یُس خۄداے سٕنٛدِس گرس لول چھُ بَران، تَس چھُنہٕ خۄدا صٲب دوٗر کران زٕہٕنۍ۔ گۄڈٕنِچ گُزٲرِش تۄہہِ، أسۍ سٲری چھِ انشاءاللہ یہِ ارادٕ کران، یِنہٕ والٮ۪ن دۄہن منٛزٕے کرو أسۍ شروٗعات ییٚمہِ پشِچ، موسم گژھِ ٹھیٖک روزُن۔ کٔژ تام دۄہٕے چھِ ماہِ متبرک دۄہ چھِ یِنہٕ وول، ایام چھِ یِنہٕ وٲلۍ، یا ییٚتھۍ ماہِ رمضان المبارکس منٛز یا ماہِ رمضان المبارک تقریباً مارچس منٛز، اینڈنگ مارچ تام آسہِ اَسہِ انشاءاللہ کٲم لٲجمٕژ مسجد شریف کِس پشس۔ تُہۍ سٲری چھِوا ضروٗر دَپان أسۍ کرو انشاءاللہ؟ تہٕ ییٚلہِ أسۍ خۄداے سُنٛد گرٕ چمکاوو، سٲنۍ گرٕ چمکاوِ پروردگار۔ یِمو پریشٲنیو نِش کَرِ انشاءاللہ دوٗر اَسہِ۔ چوٗنٛکہِ یَپٲرۍ چھِ انتظامیہ طرفہٕ آمٕتۍ کہِ اَسہِ ہسا چھِ 10,000 رۄپیہِ چھانَس ساے دِژمٕژ۔ واریاہو اوس اَسہِ پٔتمہِ لَٹہِ ووٚنمُت، ہے، أسۍ ہسا دِمو مسجد شریٖفَس یوٗت یوٗت رقم۔ تِم تہِ اَنن انشاءاللہ۔ مزیٖد یِمن دِنَے چھُ، یِمن چندس منٛز چھِ، تِم تہِ کَرن انشاءاللہ۔ مگر ییٚمہِ دۄہ أسۍ ٹیٖنہٕ پوٚٹ تھوٚد تُلو انشاءاللہ، مےٚ چھِ اُمید کہِ اَمی دۄہ گژھِ اَسہِ انشاءاللہ مسجد ہُنٛد پش برابر گژھُن۔ انشاءاللہ۔ تُہۍ سٲری چھِوا انشاءاللہ اَتھ پٮ۪ٹھ مطمئن؟ گوٚو اُمید چھِ انشاءاللہ سٲنۍ زِٹھۍ تھاوَن مطمئن یہِ وارٕ کار، ییٚمہِ دۄہ أسۍ ٹیٖنہٕ پوٚٹ تھوٚد تُلو، انشاءاللہ تَمہِ دۄہ آسہِ پشُک انتظام کوٚرمُت سانہِ خٲطرٕ حضرت اللہ۔ پروردگار کٔرِنۍ اَسہِ وَننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرُن توفیق۔